دَپان اَکہِ دۄہ اوس اَکھ شخص پننہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکَس کُن گوٚمُت کاربار کِس معاملَس منٛز پَنُن رِزق کَماونہِ۔ لیکِن ییٚلہِ لُکو وُچھ یہِ أکِس صحراوَس منٛز، یِمو روٚٹ تہٕ دوٚپُس، "پَکھ سا، ژٕ چھُکھ سون بادشاہ۔" دَپان یہِ ووٚتھُکھ، دوٚپنَس، "ہے، بہٕ چھُس بیٚکہِ مُلکہٕ پٮ۪ٹھ آمُت یور مٔزدوٗری ہِنٛدِس معاملَس منٛز، تُہۍ کیٛازِ چھِو مےٚ رَٹان؟ مےٚ کیٛاہ کوٚروٕ؟" دوٚپُس، "نہ، ژٕ چھُکھ سون بادشاہ۔" دوٚپنَس، "اَدٕ تۄہہِ چھُو نا پنٛنِس مُلکَس منٛز کانٛہہ بادشاہ بننہٕ خٲطرٕ تیار؟ تُہۍ روٚٹوس بہٕ اَکھ مٔزوٗر شخص، ییٚمِس نہٕ اَمہِ معاملٕچ کانٛہہ پَیی چھےٚ۔" دوٚپُس، "بوز دٔلیٖل، اَسہِ چھُ اَکھ قانوٗن ییٚتہِ پنٛنِس مُلکَس منٛز، ییٚتہِ چھِ بادشاہ بَنان صرف أکِس ؤرِیَس پٮ۪ٹھ۔ تہٕ لیکِن یُس اَسہِ یَتھ جایہِ ؤری کہِ لاسٹٕکۍ دۄہ چھِ سَمکھان، أسۍ چھِن سُہ تُلان تہٕ نِوان تہٕ بَناوان چھِن سُے پَنُن بادشاہ۔" دوٚپنَس، "ہے، تُہۍ منٛز چھُنہ کانٛہہ بادشاہ بَننہٕ خٲطرٕ تیار؟ بہٕ کَتھ روٚٹُس؟ تُہۍ ہیٚکِو نہ کانٛہہ بادشاہ بٔنِتھ؟ بادشاہ بَنُن تہِ چھُوا تۄہہِ باسان کینٛہہ مُشکِل؟" یِم ؤتھِس واپَس، دوٚپُس، "بادشاہ بَنُن چھُ سہل، لیکِن اَسہِ چھِ اَتھ بیٛاکھ قانوٗن۔ أسۍ چھِس ؤری کِس لاسٹ کِس دۄہَس پٮ۪ٹھ تٔمِس شخصَس ترٛاوان، أمِس بادشاہَس ترٛاوان أکِس جنٛگلَس منٛز، ییٚتہِ سٮ۪ٹھاہ خوفناک جانوَر چھِ، خطرناک جانوَر چھِ، یِم اِنسانَس اَکھ مِنَٹ تہِ چھِنہٕ تَتہِ دِوان، أکِس مِنٹَس اَندَر اَندَر چھِ ژھٕنان مٲرِتھ۔" دوٚپُس، "ہے۔" تیٚلہِ یہِ ووٚتھُکھ واپَس، دوٚپنَکھ، "تیٚلہِ بَنہٕ نہٕ بہٕ بِلکُل تہِ اَمہِ مُلکُک بادشاہ بَننہٕ خٲطرٕ چھُس نہٕ بہٕ بِلکُل تہِ تیار کینٛہہ۔" دوٚپُس، "ہے نہ، ژٕ کیٛاہ، چون مانُن کیٛاہ نہ مانُن کیٛاہ کَرِ؟" یِمو روٚٹ تہٕ نیوٗ، تھپھ کٔرہَس تہٕ واتنووُکھ، بَنووُکھ بادشاہ پَنُن۔ دوٚپُس، "رَٹ سا، یِتھ پٲٹھۍ یِتھ پٲٹھۍ چھے کَرُن، یہِ ژےٚ یِتھ پٲٹھۍ تٔگی، تِتھ پٲٹھۍ کَر۔" یہِ ووٚتھُکھ واپَس، دوٚپنَکھ، "اچھا ٹھیٖک چھُ، وۄنۍ تہِ بَنووُس بہٕ تۄہہِ پَنُن بادشاہ، لیکِن یِم بہٕ حُکُم کَرو، تِم چھُو نا مانٕنۍ؟" یِمو دوٚپُس، "بِلکُل، یَتھ ؤریَس منٛز یُس چون آرڈر آسہِ، سُہ مانو أسۍ۔ صرف مانو نہٕ سۄ کَتھ، اگر ژٕ وَنَکھ، تور گژھٕ نہٕ بہٕ کینٛہہ۔ تَمہِ خٲطرٕ تَتھ تور چھِ گژھُن ؤری کہِ لاسٹٕکۍ دۄہ۔" دوٚپُس، "چلو ٹھیٖک چھُ، ییٚلہِ تۄہہِ یِہوٚے تُہُنٛد غرض چھُ، ٹھیٖک چھُ، بہٕ چھُس بادشاہ بننہٕ خٲطرٕ تیار۔" دوٚپنَکھ، "تُہۍ کٔرِو کٲم، مےٚ دِیوٗکھ سا کینٛہہ فوجی۔" تہٕ واریاہ فوجی کٔرۍ أمۍ جمع، یِمَن دیُتُن حُکُم، دوٚپُکھ، "تُہۍ گٔژھِو فلٲنۍ جنٛگلَس منٛز، تَتہِ یِم موٚزوٗر، یِم خطرناک جانوَر چھِ، خطرناک بَلایہِ چھِ، سۄرپھ چھِ، یِم وُڈٲیُکھ، یِم مٲرِوکھ، اگر جیل تہِ، قٲد تہِ ہیٚکِو کٔرِتھ، قٲد کٔرِوکھ، لیکِن تَتہِ گژھِ نہٕ روزُن کانٛہہ تہِ خطرٕ۔" دَپان، اَتھ لٔگۍ 5-6 رٮ۪تھ صفٲیی کرناونَس منٛز، اَتھ لٲگِکھ پوش، یہِ بنووُکھ اَکھ خوٗبصوٗرت جنٛگُل، یہِ بنووُکھ زَن تہِ جنتُک اَکھ ٹُکرٕ۔ تہٕ ییٚلہِ وۄنۍ پانہٕ تہِ چھِ یِم وٕچھان، یِم فوجی، یِم مُلکٕکۍ، یِمَن کوتاہ خۄش گوٚو یہِ جنٛگُل۔ لیکِن ییٚلہِ ؤریُک لاسٹُک دۄہ آو تہٕ أمِس خٲطرٕ اوسُکھ اَتہِ بنٲومٕتۍ محلہٕ خانہٕ تہِ، اَتھ منٛز آسَکھ تھایمٕژ أمِس خٲطرٕ کینٛہہ خاندارنہِ تہِ، أمِس آیہِ سَتھ خاندارنہِ تہِ دِنہٕ تہٕ أمِس خٲطرٕ آیہِ اَتہِ واریاہ محلہٕ خانہٕ دِنہٕ، اَمہِ خٲطرٕ آیہِ باغ لگاونہٕ اَتہِ تہٕ سٮ۪ٹھاہ خوٗبصوٗرت جنتُک ٹُکرٕ ہیوٗ باسان اوس یہِ۔ دَپان، ییٚلہِ یہِ ترٛووُکھ اَتھ منٛز، أمِس گٔے نہٕ کانٛہہ تہِ پریشٲنی، تِکیٛازِ أمۍ ٲس اَتھ ؤریَس منٛز اوس أمِس گۄڈٕ یہِ یاد، تِکیٛاہ مےٚ پَزِ تَتھ تَمہِ ٲخرٕ یَتھ منٛز ٲخٕر کار مےٚ گژھُن چھُ، تَمِچ تیٲری کَرٕنۍ۔ دوستو، یہِ مِثال چھےٚ تِتھَے پٲٹھۍ، ییٚلہِ أسۍ اللہ تعالیٰ ہَن یَتھ دُنیاہَس منٛز أنۍ، اگر أسۍ روزو عٲشَن منٛز، أسۍ روزو مست دُنہِکٮ۪ن کامٮ۪ن منٛز، دُنہِکہِ رۄپیہِ کماونَس منٛز، لیکِن خۄداے گژھِ مٔشتٕے، خۄداے صٲبُن کٲم گژھِ مٔشتٕے، ٲخرت گژھِ مٔشتٕے، تہٕ سون نتیٖجہٕ بنہِ تی، یہِ تِمن باقین بادشاہن سۭتۍ اوس گژھان۔ تِمن تہِ ٲسۍ بناوان بادشاہ، لیکِن تِم ٲسۍ ؤری کِس ؤریَس مست روزان، تِم ٲسۍ بادشاہ بٔنِتھ، تِمن اوس نہٕ یادٕے روزان زن اَسہِ چھُ ٲخرس واتُن فلٲنۍ جنگلس منٛز، ییٚتہِ خطرناک خطرناک جانور، ییٚتہِ نہٕ اَسہِ اکھ مِنٹ تہِ زِندٕ روزنہٕ کینٛہہ۔ تِم ٲسۍ روزان مست تَتھ خوشی منٛز، تِمن عٲش و آرامن منٛز۔ دوستو، اِنسان گوٚو نہٕ سُہ، ییٚمِس صرف روزِ دُنیا یاد، أمِس باسہِ زہرا چھُ پوشوُن مےٚ۔ نہ، اِنسان گژھِ تھاوُن یاد، وٕنکٮ۪س چھِ خبر شامس تام آسوا زِندٕ، اس لیے پزِ أمِس دُنیاہس سۭتۍ سۭتۍ ٲخرت تہِ تھاوُن یاد۔ اگر أسۍ دُنیاہس منٛز ٲخرت روٗد نہٕ یاد، سٲنۍ قبر بنہِ یِتھَے کٔنۍ خطرناک سُہ منزلہٕ، خطرناک سُہ جنگُل، ییٚتہِ طرح طرح خطرناک جانور چھِ، سۄرپھ چھِ، بِچ چھِ یا کانٛہہ تہِ جنگلی جانور، یُس اِنسانَس خٲطرٕ خطرناک چھُ۔ لیکن ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛز عبادت کرو، حقوق اللہ تہٕ حقوق العباد تھاوو نظرِ تل، سٲنۍ قبر بنہِ جنتُک اکھ ٹُکڑٕ۔ تہٕ اَسہِ باسہِ قبرِ ہُنٛد منزِل واریاہ سٮ۪ٹھاہ سہل تہٕ آسان، لیکن اَسہِ چھُ دُنیاہَس منٛز خوفِ خۄدا تھاوُن دِلَس منٛز، اَسہِ چھُ دُنیاہَس منٛز ٲخرت تھاوُن یاد، تَمہِ سۭتۍ بَنہِ سون ٲخرت واریاہ بہتر۔ نَتہٕ اگر أسۍ مستی منٛز روٗدۍ، دُنیاہَس سۭتۍ مگن روٗدۍ، تیٚلہِ بچٲیِن خۄداے، سٲنۍ قبر کِژھ خطرناک آسہِ۔ سٲنۍ یِتھی ویٖڈیو وٕچھنہٕ خٲطرٕ کٔرِو سٲنۍ چینل سبسکرایب، یا فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، پیج کٔرِو فالو، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر تہٕ روٗزِو بٔنِتھ۔ بیٚیہِ یِنہٕ وٲلِس ویٖڈیو خٲطرٕ روٗزِو تیار۔ تہٕ السلام علیکم ورحمۃ اللہ۔